وۄنۍ گژھم رنگیٖن کلام کٔرِتھ سلام۔ غلام پرمدٕچ۔ اللهم صل على محمد وآل محمد۔ انشاءاللہ حضرت زہرا کَرِ سون سماع پَرُن قبوٗل۔ وۄنۍ گژھم رنگیٖن کلام کٔرِتھ سلام۔ غلام اللهم صل على محمد وآل محمد۔ کرم واہ غنچے دِلو سُے حلِ مُشکِل۔ کرم واہ غنچے دِلو سُے حلِ مُشکِلو۔ اللهم صل على محمد وآل محمد۔ کرم واہ دِلو سُے حلِ مُشکِلو۔ اللهم صل على محمد وآل محمد۔ میٲنِس دِلس یۄس یہِ زنٛگ چھِ، کھَے چھِ لٔجمٕژ، امیر المومنین سٕنٛدۍ منقبت ؤلِتھ، تہٕ میٲنِس دِلس ژَلہِ یہِ سیاہ کٲری ہُنٛد داغ، میٲنِس مُشکِلس گژھِ آسان۔ اکھ صلوات پَرو۔ اللهم صل على محمد وآل محمد۔ کرم واہ غنچے دِلو سُے حلِ عرض یا، عرض یا۔ ییٚلہِ نِش آگس واتٮ۪م، اللهم صل على محمد وآل محمد۔ یہِ چھِ یَتھ نوروزَس خصوٗصیت یِہوٚے۔ ییٚلہِ کانٛہہ مُشکِل چھُ آسان، یَتھ نوروزَس منٛز ٲس رٲژ ہٕنٛز پٔتمہِ پَہر ترٛاوان، پَتہٕ ٲسۍ أسۍ لیکھان کینٛہہ کاغذَس پٮ۪ٹھ، کیٛاہ مُشکِل آسہِ ہا، کیٛاہ حاجت آسہِ ہا، پَتہٕ ٲسۍ یہِ دٔریاوَس منٛز ترٛاوان۔ یِہوٚے خواجہ باقر وَنان، دَپان، میٛانہِ عرضی گژھِ دستخط، میون یہِ حاجت گژھِ روا تیٚلی، ییٚلہِ یہِ عرضی امیر المومنین علیہ السلام نِش واتہِ۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ صفن دل باغ باغ ژلیم داغ۔ ییٚلہِ نِش آگس واتٮ۪م۔ نُسخس، اَتھ خطس، اَس کُس واتنایہِ امیر المومنین علیہ السلامس نِش۔ دفتر کرِ میٖکٲیِلو، پرِ جبرٲیِلو۔ دفتر کرِ میٖکٲیِلو، پرِ جبرٲیِلو۔ اللهم صل على محمد وآل محمد۔ دفتر کرِ میٖکٲیِلو، پرِ جبرٲیِلو۔ اللهم صل على محمد وآل محمد۔ اَتھ کرِ دفتر یہِ، یعنی سُہ ییٚلہِ گۄڈٕنِچ یہِ بادشاہَس نِش واتناوُن چھِ، دَپان، اَتھ چھِ گیٹَس نِش آسان گۄڈٕ اَکھ، یہِ چھُ وٕچھان، اَتھ چھا ٹھیٖک یا غلط چھِ۔ اگر ٹھیٖک آسہِ، تیٚلہِ پَکہِ یہِ برٛونٛہہ۔ اَتھ کرِ دفتر میٖکٲیِل، پرِ جبرٲیِل۔ کَس نِش؟ امیر المومنین علیہ السلام۔ اللهم صل على محمد وآل محمد۔ بہٕ کیٛاہ دَپہَس؟ بہٕ دَپَس یا شاہ تخت چون روشنٕے عرش کرہن روشن۔ اللهم صل على محمد وآل محمد۔ بہٕ دَپہَس یا شاہ تخت چون عرش کرِ روشن۔ اللهم صل على محمد وآل محمد۔ صفنہ ہم دوشنٕے نبی سٕنٛدِ۔ اللهم صل على محمد وآل محمد۔ عیٖدِ غدیٖرٕچ ذِکِر اَتَس کران، ہمدوش سپنُن امیر المومنین علیہ الصلوۃ والسلام پیغمبر خدا صلی اللہ علیہ وآلہ وسلمس نِش۔ کِتھ کٔنۍ کوٚرُن اعلان؟ بس مختصر اکھ صلوات احمد۔ اللهم صل على محمد وآل محمد۔ سفلان آفتاب عدلُک شاہ پادشاہ، پادشاہ۔ نوروزیا ژٔج ژھٹھ ظُلمٕچ تہٕ آزمِچ ناو۔ اللهم صل على محمد وآل محمد۔ صفن آفتاب عدلُک شاہ پادشاہ۔ ژھٹھ ظُلمٕچ تہٕ آزمِچ ناو۔ لیکھان یہِ مصنف، ییٚمہِ ساتہٕ بر تخت خلافت بیوٗٹھ جناب امیر المومنین علیہ الصلوۃ والسلام۔ یتھ زن قرآن چھُ گواہ، "قل جاء الحق وزهق الباطل ان كان باطلا زهوقا۔" یعنی ییٚلہِ بر تخت خلافت بیوٗٹھ امیر المومنین، یُس یہِ ظُلم اوس، یہِ مِٹیو، حق آو، یہِ آو بارسس۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ ژٔج ژھٹھ ظُلمٕچ تہٕ از میٖج نار۔ قضا و قدرُک تحویٖلو، شاہس تحویٖلو۔ قضا و قدرُک تحویٖلو، شاہس تحویٖلو۔ اللهم صل على محمد وآل محمد۔ تحویٖل گژھُن، یعنی برابر گژھُن۔ یِہوٚے چھِ سُہ 21 ییٚمہِ دۄہ دۄہ تہٕ راتھ تہِ چھِ گژھان۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ قضا و قدرُک تحویٖلو، شاہس تحویٖلو۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ کیٛاہ اَتھ نوروزس خصوٗصیت؟ کیٛاہ چھِ اَمہِ دۄہ صُبحٲے سپدان؟ اَوَے لژھ ڈُوان زٔمیٖنن بادِ صبا۔ برق ریزیا پان وتھران تہٕ گُل پران۔ اللهم صل على محمد وآل محمد۔ پان وتھران تہٕ گُل کران۔ صُبحُک ہوا، صُبحُک یہِ واو، دَپان ییٚلہِ پَکان یِم گُل چھِ پٮ۪وان، دَپان أکسٕے جایہِ آسان دُلدُلس امیر المومنینس علیہ الصلوۃ والسلامس نیرُن۔ یِتھ کٔنۍ سانٮ۪ن گرن منٛز چھِ، أسۍ چھِ گلی کوچہِ صاف کران، تِکیازِ دپان چھِ یور چھِ امیر المومنین شاہس چھِ یُن۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دُلدُلو۔ کیٛاہ صلاح ہے نا سُمن تلو آسہِ۔ اللهم صل على محمد وآل محمد۔ خدایا شفیع چھِ یِہوٚے مُشکِل کُشا امیر المومنین علیہ السلام۔ سانہِ عرضی تہِ کٔرۍ زِ ییٚتھۍ شبس منٛز دستخط۔ آمین۔ خداوندا سانٮ۪ن مُشکِلن کٔرۍ زِ آسان۔ آمین۔ سانٮ۪ن گۄنہن کٔرۍ زِ گُزران۔ آمین۔ کیٛاہ صلاح ہے نا سُمن تلو آسہِ۔ وَن بیٚیہِ، وَن بیٚیہِ۔ آے، مُشکِلا چھِ اکھ سا۔ کیٛاہ سنا ہے نا سُمن تلو۔ مُشکِل چھِ، درپیش چھِ مُشکِل، حاجت چھِ، خۄدایا واسطہٕ چھِ أمِس امیر المومنین علیہ الصلوۃ والسلام۔ بیٚیہِ چھِ تِمن یتیٖمن ہُنٛد، حسنینن ہُنٛد، یِم وٕنکٮ۪ن بابس شانس پٮ۪ٹھ چھِ بِہِتھ۔ خۄداوندا، سانٮ۪ن مُشکِلن کٔرۍزِ آسان، سانہِ عرضی کٔرۍزِ دستخط۔ کیٛاہ صلاح ہے نا سُمن تلو۔ ژےٚ سِوا کس پنٕنۍ دٲدۍ ونو اکھ سا۔ کیٛاہ صلاح ہے نا سُمن۔ کیٛاہ سنا ہے نا سُمن تلو اسہِ دُلدُلو۔ کوٗشِش کران کر نیرِ امیر المومنین ییٚمہِ وتہِ، أسۍ دِمہو پنُن پان رتھ چھےٚ تٔمۍ سٕنٛدٮ۪ن تِمن پڈرن۔ اما کۭژاہ فضیلت اتھ نوروزس۔ مۄختصر ٹایم چھُنہٕ، حضرت زہرا کٔرِن سون سمُن پرُن قبوٗل۔ آمین۔ دپان امے دۄہ چھِ دُنیاہس نوٚو بہار یِوان، کُلٮ۪ن ہوہُک رِضوان وُزواوان۔ دپان امے دۄہ میلیو نجات حضرت موسیٰ علیہ الصلوۃ والسلامس۔ یا یِہوٚے چھُ سُہ دۄہ ییٚمہِ دۄہ نارس پھٔلۍ گُلزار حضرت ابراہیمس علیہ السلام۔ کۭتہن پیغمبرن آو بکار جناب امیر المومنین علیہ السلام۔ اتھ بہارس کۭژاہ فضیلت بخشمٕژ خالقن۔ کانٛہہ بوے یا اولاد، دپان تھپھ کٔرِتھ پتہٕ اتھ باغس منٛز چھُس چکر کرناوان۔ دپان یہِ نظارٕ وٕچھِتھ، یہِ شاداب وٕچھِتھ، یہِ بہار گُلن ہُنٛد وٕچھِتھ، دپان أمۍ سٕنٛز یہِ بٮ۪مٲرۍ چھِ ختم گژھان، أمۍ سُنٛد دِل چھُ راحت لبان، آرام لبان۔ اما سُہ امیر المومنین۔ یس ضرب آو کوفہٕ مسجد منٛز، آز ووت تتھ ضربس کِنہٕ تتھ پتہٕ دٲدِس، یُس میدانِ کربلاہس منٛز آو امیر المومنینس۔ مگر کِتھ کٔنۍ ونان یہِ ذٲکِر؟ تٔسۍ شاہس تخت گوس واو پیوٚو۔ تٔسۍ شاہس تخت گوس بٲزیا مرگن کٔرنس شاہس۔